اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today our topic is subtraction for class first. ٹاٹھیو بچو، أسۍ چھِ کران سبٹریکشن۔ أسۍ ٲسۍ وٕنیُک تامَتھ ون ڈِجِٹ وول سبٹریکشن کران۔ آز کرو أسۍ ٹوٗ ڈِجِٹ وٲلۍ سبٹریکشن۔ بہٕ ہاوو تۄہہِ 94 سبٹریکٹ 21۔ أسۍ کرو یہِ یِتھ کٔنۍ۔ ییٚمہِ طرفہٕ چھِ أسۍ یِوان کران کران۔ پٮ۪ٹھ کَنۍ کیٛاہ چھِ لیکھِتھ؟ 4۔ أسۍ بَناوو 4 ایپلٕز۔ 1، 2، 3، 4۔ سبٹریکٹ کَروس 1۔ سبٹریکٹ گوٚو ژَٹُن، کَم کَرُن، کھیوٚن۔ یہِ کوٚرُس اَکھ کَم۔ تَتہِ کٔژ روٗدۍ؟ 1، 2، 3۔ لیکھو أسۍ 3 أکہِ اَمی سیٚزرٕ یَتھ تَلہٕ۔ یِتھَے کٔنۍ یِم کیٛاہ چھِ ہٲیِتھ؟ 9۔ أسۍ بَناوو 9 ایپلٕز۔ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ 1، 2، 3، 4، 5، 6، 7، 8، 9۔ اَتھ کۭتیٛاہ چھِ اَسہِ کَم کَرٕنۍ، کۭتیٛاہ چھِس سبٹریکٹ کَرٕنۍ؟ 2۔ أکہِ یِم زٕ کَروس سبٹریکٹ، یِم ژَٹوس، کَم کَروس، تَتہِ کٔژ روٗدۍ؟ 1، 2، 3، 4، 5، 6، 7۔ تَتہِ روٗد 7، سُہ 7 لیکھو أسۍ یَتھ تَل۔ یِتھَے کٔنۍ چھِ بیٛاکھ کوسچن، کَرو أسۍ 75 سبٹریکٹ 23۔ 23 وٕچھو أسۍ، ییٚمہِ طرفہٕ چھِ یِوان کران، دٔچھنہِ طرفہٕ۔ أسۍ لیکھو أسۍ یَتھ، یہِ کیٛاہ چھِ ہٲیِتھ؟ 5۔ أسۍ بَناوو کینٛہہ تہِ 5، رٕکھ دِمو أسۍ، 1، 2، 3، 4، 5۔ یِمَن 5 رٕکَن کَرو أسۍ سبٹریکٹ، ترٛےٚ رٕکھ کَم کَروکھ، ترٛےٚ رٕکھ ژَٹوکھ، ترٛےٚ رٕکھ۔ 1، 2، 3۔ أکہِ یِم ترٛےٚ کَروس، تَتہِ کٔژ روٗدۍ؟ 2۔ سُہ 2 لیکھو أکہِ ییٚمہِ سیٚزرٕ۔ اَمہِ پَتہٕ چھِ بیٛاکھ 7، بَناوو أسۍ 7، رٕکھ دِمو أسۍ، 1، 2، 3، 4، 5، 6، 7۔ تَتھ کَرو أسۍ سبٹریکٹ زٕ۔ أکہِ 2 چھِ ہٲیِتھ، 2 کَرو سبٹریکٹ، 2 ژھٕنوس ختم کٔرِتھ، ژَٹوس۔ یِم 2 کٔرِس ختم، تَتہِ کٔژ روٗدۍ؟ 1، 2، 3، 4، 5۔ تَتہِ روٗد 5، سُہ لیکھو یَتھ تَل۔ یِتھَے کٔنۍ چھِ بیٛاکھ کوسچن کَرو، 86 ماینس 43۔ یِتھ کٔنۍ کَرو أسۍ، ییٚمہِ طرفہٕ، دٔچھِنہِ طرفہٕ چھِ یِوان أسۍ کَرنہٕ۔ أسۍ بَناوو 6، کینٛہہ بَناوو أسۍ، کانٛہہ تہِ۔ 1، 2، 3، 4، 5، 6۔ 6۔ 1، 2، 3، 4، 5، 6۔ اَتھ کَرو کوٗتاہ سبٹریکٹ، کَم کوٗتاہ کَروس؟ 3۔ یِم چھِ آیس کرٛیٖم، یِم ترٛےٚ کَروس کَم، یِم ترٛےٚ ژَٹوس۔ یِم ژھٕنِس أسۍ کَم کٔرِتھ، تَتہِ وٕچھو أسۍ کۭتیٛاہ روٗدۍ؟ 1، 2، 3۔ سُہ 3 لیکھو یَتھ تَل۔ یِتھَے کٔنۍ بَناوو أسۍ یِمَے، پٮ۪ٹھ کَنۍ کیٛاہ چھِ ہٲیِتھ؟ 8۔ 8 بَناوو أسۍ، 1، 2، 3، 4، 5، 6، 7، 8۔ اَتھ کَرو أسۍ کَم کۭتیٛاہ؟ 4۔ 1، 2، 3، 4۔ یِم 4 کَروس کَٹ، یِم کَروس ختم۔ تَتہِ کٔژ روٗدۍ؟ 1، 2، 3، 4۔ تَتہِ روٗد 4، سُہ 4 لیکھو أسۍ ییٚتنَس۔ ٹاٹھیو بَچو، یِتھ کٔنۍ ٲسۍ أسۍ کَران زٕ ڈِجٹہٕ وٲلۍ سبٹریکشن ٲسۍ أسۍ کَران آز۔ خدا حافظ۔